اسہِ سارنٕے ہٕنٛدِس علمس، ایمانس، معرفتس، اعتقادس تہٕ محبت محمد و آل محمدس منٛز ٲسِن اضافہٕ نصیب۔ ییٚمہِ روزِ جمعہٕکۍ برکات، حسنات ٲسِن اسہِ سارنٕے عطا۔ موضوع سخن چھُ درسگاہ کربلا پٮ۪ٹھ کینٛہہ سبق۔ تہٕ یہِ موضوع پکناوو انشاءاللہ محرم کٮ۪ن ایامن منٛز تہِ۔ کربلاہس چھِ ونان واقعہ کربلا تہِ، تحریک کربلا تہِ، أڑۍ چھِس ونان حادثہ کربلا تہِ۔ تہٕ حادثہٕ ونُن چھُ موزوٗن کربلاہی خٲطرٕ کینٛہہ۔ حٲدثہٕ چھُ یِوان اچانک گژھان۔ نفر نیرِ نٮ۪بر، اتٮ۪ن یی کینٛہہ چیٖز پیش، نہٕ أمِس پَیی ٲس، تَتھ چھِ وَنان حادثہ۔ تَوَے چھِنہٕ أسۍ کربلاہَس حادثہ وَنان کینٛہہ۔ واقعہ ہٮ۪کوس ؤنِتھ، حادثہ چھِنہٕ أسۍ وَنان کربلاہَس کینٛہہ۔ چوٗنٛکہِ یِنہٕ وٲلۍ ایام چھِ محرم الحرامٕکۍ ایام، تَوَے دوٚپ یِمَن پانٛژَن شٮ۪ن جُمعن کَرو یِہوٚے موضوٗعٕے انتخاب، تہٕ یِہوٚے موضوٗع چھُ مےٚ ییٚمہِ ؤری کہِ عشرۂ مجالسن ہُنٛد موضوٗع تہِ۔ کربلا چھِ اکھ تحریٖک اکھ، تہٕ اَمہِ تحریٖکُک مِزاج رَلان قرآنِ مجیدس سۭتۍ۔ ییٚلہِ أسۍ وَنان چھِ کربلا چھُ اَسہِ ہدایت دِوان، قرآن تہِ چھُ اَسہِ ہدایت دِوان۔ اَتھ کیٛاہ مِزاج چھُ قرآنَس سۭتۍ رَلان کربلاہَس؟ تہٕ اَسہِ کیٛازِ آو وَننہٕ یہِ تحریٖک تہٕ یہِ واقعہ تھٲیِو زِندَے؟ پرٛٮ۪تھ ؤری چھِ نَیہِ سَرٕ أسۍ یہِ واقعہ پھِران۔ یوٗتاہ تٲریٖخَس منٛز کربلاہٕکِس واقعس پٮ۪ٹھ لیکھنہٕ آمُت چھُ، تیوٗت چھُنہٕ بیٚیہِ کُنہِ واقعس پٮ۪ٹھ لیکھنہٕ آمُت کینٛہہ۔ کۭتیٛاہ قلم چھِ خرچاونہٕ آمٕژ، کۭژاہ میٖل چھِ آمژٕ، کیٛاہ چھِ وَنان یِمَن، ورقن پٮ۪ٹھ کھالنہٕ، کۭتیٛاہ مرثیہ، کۭتیٛاہ نوحہ، کۭتیٛاہ مداحہ، کۭتیٛاہ تقاریر، کۭژاہ کَتھ چھِ کربلاہَس مُتعلِق گٔمژٕ، کوٗتاہ ٹایم چھُ خرچاونہٕ یِوان کربلاہٕکِس واقعس پٮ۪ٹھ وٕنکیٚنَس تہِ، شُمارٕے چھُنہٕ اَتھ۔ بیٚیہِ کُنہِ چیٖزَس پٮ۪ٹھ چھُنہٕ یوٗت یِوان لیکھنہٕ کینٛہہ، یوٗت چھُنہٕ یِوان پٮ۪ن ڈاوُن گژھنہٕ، یوٗتاہ کربلاہَس پٮ۪ٹھ چھُ گژھان۔ قرآن کِتھ پٲٹھۍ چھُ اَسہِ ہدایت؟ پتہٕ وَنہٕ بہٕ کربلا کِتھ پٲٹھۍ چھُ ہدایت۔ ییٚلہِ أسۍ کٲنٛسہِ وَنو کربلا چھُ اَسہِ ہدایت ہیٚچھناوان، کربلا چھُ اَسہِ سبق واریاہ دِوان، شاید بیٚہہِ نہٕ کٲنٛسہِ کربلا کِتھ پٲٹھۍ دی سبق۔ تٔمِس وَنو أسۍ قرآنِ مجیٖد کِتھ پٲٹھۍ چھُ سبق دِوان۔ ییٚلہِ أسۍ قرآنِ مجیٖد مٕژراوو، اَتہِ چھا آرٹِکلن ہٕنٛدۍ پٲٹھۍ اصوٗل لیکھِتھ سانہِ خٲطرٕ؟ نہ۔ قرآنس منٛز چھِنہٕ آرٹِکل کہِ پٲٹھۍ کُنہِ مُلکُک ٲییٖن آسان چھُ، تَتھ مُلکہٕ کِس ٲییٖنس چھُ آسان ٲییٖن نمبر 1، اصوٗل نمبر 2، اصوٗل نمبر 3۔ قرآنس منٛز چھِنہٕ یِم اصوٗل کینٛہہ۔ قرآنِ مجیٖدس منٛز چھُنہٕ کُنہِ جایہِ اصوٗل نمبر 1، اصوٗل نمبر 2، نہ۔ قرآن سٕے پرٛژھو، ژےٚ کیٛاہ طریٖقہٕ چھُے اپنومُت ہدایت کرنس؟ قرآن فرماوان، "كذلك نقص عليك من أنباء ما قد سبق وقد آتيناك من لدنا ذكرا۔" مےٚ بوزنو قرآنس منٛز پٔتمٮ۪ن انبیاہن ہٕنٛز کتھ۔ حضرت آدم سٕنٛز کتھ چھےٚ، حضرت نوح علیہ السلام سٕنٛز کتھ چھےٚ، حضرت موسیٰ و حضرت عیسیٰ و حضرت ابراہیم و حضرت لوط علیہم السلام، یِمن سارنٕے ہٕنٛز داستان چھِ قرآنس منٛز۔ یِہٕنٛز داستان چھِ۔ بیٚیہِ چھِ پھِرِ پھِرِ داستان۔ اگر سورہ بقرس منٛز حضرت آدم سٕنٛز کتھ چھےٚ یا حضرت ابراہیم سٕنٛز کتھ چھےٚ علیہم السلام، پتہٕ چھےٚ بیٚیہِ یِہٕنٛزٕے کتھ۔ بیٚکِس سوٗرِ منٛز اعراف، سورہ توبہ، پتہٕ چھےٚ بیٚیہِ یِہٕنٛزٕے کتھ۔ چھا صحیح کتھ؟ پھِرِ پھِرِ چھُ خداوندِ کریٖمن بیٚیہِ انِمٕژ تہٕ انِمٕژ کتھ، انِمٕژ تہٕ انِمٕژ کتھ۔ قرآنِ مجیٖد چھا ہسٹری ہٕنٛز بُک؟ خداے تعالیٰ چھُ اَسہِ ہسٹری یژھان سمجھاوُن اتہِ؟ نہ۔ اگر ہسٹری ہٕنٛز بُک آسہِ ہے، تیٚلہِ لیکھِ ہے خداوندِ کریٖم واقعہ اکھ، پتہٕ لیکھِ ہے نہٕ بیٚیہِ واپس سُے واقعہ کِہیٖنۍ۔ گوٚو، قرآنِ مجیٖد چھَنہٕ ہسٹری ہٕنٛز بُک کانٛہہ۔ قرآنِ مجیٖد چھُ فرماوان اَسہِ، حضرت آدمس ییٚمہِ وِزِ نہٕ شیطانن سجدے مون کرُن، پتہٕ گوٚو یِتھ پٲٹھۍ۔ پتہٕ ییٚلہِ بیٛاکھ سوٗرٕ پران، تتہِ چھُ بیٚیہِ یِہوٚے ذِکِر۔ بیٚیہِ پکو کینٛہہ سوٗرٕ پکو برونٛہہ کُن، تتہِ چھُ بیٚیہِ اَمہِ کُے ذِکِر۔ ٲخٕر کیٛازِ یہِ پیٹرن کیٛازِ تھوٚو قرآنِ مجیٖدن؟ اگر قرآنِ مجیٖد چانہِ تہٕ میانہِ خٲطرٕ ہدایتُک کِتاب چھےٚ، اَتہِ گٔژھ آسٕنۍ ہدایت نمبر 1، ہدایت نمبر 2۔ حضرت موسیٰ علیہ السلامس پٮ۪ٹھ یۄس کِتاب گٔے نا نٲزِل، یَتھ وَنان یہِ تِم 10 کمانڈمنٹس، تِمو چھِ اصوٗل، اصوٗل نمبر 1، اصوٗل نمبر 2، 10 اصوٗل۔ چھا ٹھیٖک؟ مگر قرآنِ مجیدس منٛز چھُنہٕ اصوٗل بیان کینٛہہ۔ اَتہِ چھِ صرف پرٛانٮ۪ن نبیَن ہٕنٛز کتھ، پرٛانٮ۪ن نبیَن ہٕنٛز داستان۔ سورہ یوسف، آیت نمبر 111۔ خداوند کریم فرماوان، "لقد کان فی قصصہم عبرۃ لأولی الالباب۔" مےٚ بوزنٲومو تُہۍ پرٛانٮ۪ن نبیَن ہٕنٛز داستانہٕ، تاکہِ اولی الالباب، یِم چھِنہ عقل مند لُکھ، تِم لبن ہدایت، تِم لبن ہدایت۔ لُکن چھِ زٕ قٕسم، اکھ گٔے اولی الالباب، بیٛاکھ قٕسم گوٚو غیر اولی الالباب۔ الباب کیٛاہ گوٚو؟ الباب درٛامُت چھُ لُبہٕ منٛز، لُب گٔے گوٗج، یَتھ تُہۍ وَنان چھِو ساوُتھ کشمیٖرٕکۍ گوٗڈ، گوٗج، یۄس ڈوٗنِس منٛز کیٛاہ چھُ آسان؟ گوٗج، گوٗجی چھِس وَنان تُہۍ؟ اچھا، ٹھیٖک چھُ۔ بادمَس منٛز کیٛاہ چھِ؟ گوٗج، اَتھ چھِ وَنان لُب، لُب۔ الباب گٔے وۄنۍ، اولی الالباب کُس گوٚو؟ اِنسانو منٛز چھِ زٕ قٕسم، قرآن فرماوان، اِنسانن چھِ زٕ قٕسم۔ کینٛہہ چھِ اولی الالباب، یعنی یِمن گوٗج چھےٚ منٛز۔ کینٛہہ چھِ غیر اولی الالباب، تِمن چھَنہٕ أنٛدرٕ کَنۍ گوٗج، تِم چھِ ژھۄژٕ۔ اِنسانن تہِ چھِ زٕ قٕسم۔ کینٛہہ اِنسان چھِ یِمن گوٗج چھےٚ منٛز، کینٛژھن اِنسانن چھَنہٕ گوٗج أنٛدرٕ کِنۍ منٛز کِہیٖنۍ۔ یہِ کۄس گوٗج چھےٚ؟ عقل۔ یعنی یِم عقلہِ کٲم ہٮ۪وان۔ سورہ یوسفٕچ یۄس مےٚ یہِ آیت پٔر، خۄداے تعالیٰ فرماوان، مےٚ بوزنٲومو تۄہہِ پرٛانٮ۪ن نبیَن ہٕنٛز ذِکرِ، تاکہِ یِم اولی الالباب چھِ، گوجہِ وٲلۍ چھِ، عقلہِ وٲلۍ چھِ، تِم لبن ہدایت یِمو واقعو تل۔ گوٚو، انبیاو یہِ کینٛژھا کوٚر، سُہ بنیو سانہِ خٲطرٕ ہدایت۔ اَسہِ دوٚپُکھ، ژٕ تہِ کر تی۔ یِتھ پٲٹھۍ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام پوٚک، ژٕ تہِ کر تی۔ حضرت ہارون پوٚک، ژٕ تہِ پَکھ تِتھَے پٲٹھۍ۔ حضرت ابراہیم پوٚک، پَتہٕ آو وَننہٕ، تُہۍ پٔرِو تہٕ پٔرِو قرآن۔ نَتہٕ دَپیو، نَتہٕ گوٚژھ خۄداے تعالیٰ فرماوُن، زِندگی منٛز اَکہِ لَٹہِ پوٚرُو قرآن، مۄکلوو ختم کٔرِتھ، پَتہٕ پٔرۍزیو نہٕ یہِ۔ یہِ چھُنہٕ کُنہِ جایہِ۔ نہ، یہِ پٔرِو تہٕ پٔرِو۔ اچھا، یہِ فرموو نہٕ خۄداے تعالیٰ ہن، یہِ کٔرِو زبٲنی یاد تہٕ بس نیٖرِو پانس۔ نہ، افلا تعقلون، اتھ منٛز سوٗنٛچِو۔ زبٲنی یاد کرُن، حفظ کرُن چھُنہٕ کٲفی۔ افلا یتدبرون القرآن ام علی قلوبہم اقفالها۔ سونٛچان چھُو نا قرآنس منٛز، امہِ کہِ زیرِ زبر سوٗنٛچِو۔ خۄدایَن کیٛازِ ووٚن حضرت آدم سُنٛدُے ذِکِر، پتہٕ کیٛازِ کوٚرُن بیٚیہِ آدم سُنٛد ذِکِر، پتہٕ کیٛازِ کوٚرُن ابراہیم سُنٛد؟ اتھ منٛز سوٗنٛچِو ذرا، سوٗنٛچِو ذرا۔ گوٚو، قرآن چھُ اَسہِ سونٛچنٕچ دعوت دِوان۔ حضرت نوح سٕنٛز ذِکِر، ابراہیم سٕنٛز ذِکِر، یا بیٚیہِ کِس جایہِ سورہ ہودس منٛز خۄداے تعالیٰ فرماوان، "وَكُلًّا نَقُصُّ عَلَيْكَ مِنْ أَنْبَاءِ الرُّسُلِ مَا نُثَبِّتُ بِهِ فُؤَادَكَ۔" مےٚ بوزنٲومو تُہۍ پرٛانٮ۪ن نبیَن ہٕنٛز کتھٕ تاکہِ دِل بیٚہیو ڈنٛجہِ۔ دِل کِتھ پٲٹھۍ بیٚہیو ڈنٛجہِ؟ ہتا ییٚلہِ تِم درٛاے خۄداے سٕنٛزِ وَتہِ، پتہٕ ترٛٲیِکھ تَتھ نارَس منٛز، ترٛووُکھ حضرت ابراہیم۔ ییٚلہِ خۄدایَس تٔمۍ سُنٛد نار توٚگ گُلزار کَرُن، ییٚلہِ خۄدایَس سُہ توٚگ تٔمۍ نارٕ تَل بچاوُن، بہٕ تَگہٕ نا بچاوُن خۄدایَس، ییٚلہِ بہٕ تٔمۍ سٕنٛدِ وَتہِ نیرٕ؟ ییٚلہِ خۄداوندِ کریٖمَس حضرت یوٗنُس توٚگ گاڈِ ہٕنٛدِ شِکمہٕ منٛز صحیح ثٲبت تہٕ سٲلِم نٮ۪بر کَڑُن، چوٗنٛکہِ حضرت یوٗنُس اوس خۄداے سٕنٛزِ وَتہِ درٛامُت، اگر بہٕ تہِ نیرٕ خۄداے سٕنٛزے وَتہِ، بہٕ تَگہٕ نا خۄدایَس تورٕ نٮ۪بر کَڑُن؟ خۄدایَس تَگہٕ نا بہٕ دُنیہکیو مُشکِلاتو منٛز نٮ۪بر کَڑُن؟ گوٚو، قرآنِ مجیدن ؤنۍ نہٕ اَسہِ اصوٗل اَکہِ اَکہِ کینٛہہ، اصوٗل نمبر 1، اصوٗل نمبر 2، نہ۔ أمۍ بوزنایہِ انبیاہن ہٕنٛز داستانہٕ۔ تِمے داستان بنے سانہِ خٲطرٕ اصوٗل، تِمے داستان بنے سانہِ خٲطرٕ ہدایت۔ اَسہِ آو حُکُم، تُہۍ پٔرِو تہٕ پٔرِو قرآن، پٔرِو تہٕ پٔرِو قرآن، پٔرِو، تاکہِ یِمو داستانو پٮ۪ٹھ تُلِو تُہۍ لیوٗر۔ لیوٗر چھِ وَنان، ییٚلہِ تُلٕر نیران چھےٚ، مُختٔلِف پوشن پٮ۪ٹھ چھےٚ بیٚہوان۔ اَتہِ چھُ تُلان لیوٗر، تُلُن ییٚمہِ پوشہِ پٮ۪ٹھ تہِ، تُلُن ییٚمہِ پوشہِ پٮ۪ٹھ تہِ، تُلُن ییٚمہِ پوشہِ پٮ۪ٹھ تہِ۔ اَسہِ تہِ آو وَننہٕ، ژٕ روز قرآن پَران، تُل پننہِ خٲطرٕ لیوٗر۔ یوٗت پَرَکھ، تیوٗت تُلَکھ لیوٗر۔ یہِ گوٚو قرآن۔ کربلاہَس مُتعلِق کیٛازِ آو اَسہِ وَننہٕ، کربلا تھٲیِو زِندَے، یہِ روٗزِو پھِران پرٛٮ۪تھ ؤریہِ، بلکہِ یہِ روٗزِو ؤری کِس ؤریَس پھِرانٕے۔ یہِ روٗزِو پرٛٮ۪تھ ؤریہِ پھِران۔ کیٛازِ؟ کربلاہَس منٛز کیٛاہ چھُ وۄنۍ یوٗتاہ؟ ییٚلہِ أسۍ زیارتِ وارثہ پَران چھِ، امام حسینس علیہ السلامس چھِ خطاب کران، دپان چھِس، "السلام علیک یا وارث آدم، السلام علیک یا وارث نوح، السلام علیک یا وارث عیسیٰ، السلام علیک یا وارث موسیٰ۔ کیازِ؟ امام حسین چھُ وارث کُہُنٛد؟ حضرت آدم سُنٛد تہِ۔ وٲرِث کٔمِس چھِ وَنان؟ یُس پننِس موروث سٕنٛز وراثت برونٛہہ کُن، یعنی یۄس کٲم حضرت آدمن کٔر، تَمیُک نچوڑ دیُت امام حسینن ہٲوِتھ۔ یۄس کٲم حضرت نوحن کٔر، تَمیُک نچوڑ دیُت امام حسینن ہٲوِتھ۔ سۄ وراثت پکنٲو سید الشہداہن برونٛہہ کُن۔ تہٕ ییٚمہِ کامہِ خٲطرٕ رسول اعظم، نبی مکرم اسلام، حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وآلہ وسلم آے، اکھ صلوات ہا۔ سۄ وراثت پکنٲو حضرت امام حسینن برونٛہہ کُن۔ توے چھِ ونٲنی امام حسینس وارث انبیاء، انبیاہن ہُنٛد وٲرث۔ یِہوٚے چھُ پوٗرٕ محرمس تہٕ صفرس میون ٹاپک جمعہس منٛز۔ عزادٲری پٮ۪ٹھ کینٛہہ سبق۔ عزادٲری چھِ وٕنیُک تام واریاہ سبق دِتمٕتۍ۔ کربلاہن چھِ وٕنیُک تام اَسہِ واریاہ سبق دِتمٕتۍ۔ یِمن دۄن رٮ۪تن روزِ تقریباً، تہٕ خصوٗصاً محرمس روزِ جمعہس یِہوٚے ٹاپِکٕے کہِ امام حسین کُس کُس سبق چھُ ژےٚ تہٕ مےٚ ہیٚچھناوان۔ پرٛٮ۪تھ جمعہ لبو اکھ سبقہ۔ امام حسین علیہ الصلوۃ والسلام سٕنٛز تحریٖک کُس سبق چھُ ژےٚ تہٕ مےٚ دِوان؟ ییٚلہِ أسۍ آب منٛدو، مےٚ ووٚن اوترٕ تہِ یہِ مثال، آب بنٛدٕ منٛز نیرِ نہٕ کِہیٖنۍ۔ اگر أسۍ 3 گٲنٛٹن تہِ آب مَنٛدو، مَنٛدُن چھُ تۄہہِ پَے کَتھ چھِ وَنان، دوٗن دِمو آبَس۔ وۄنۍ اگر دۄد آسہِ، اَتھ یُتھ دوٗن دِنہٕ یی، تیُتھ دی یہِ اورٕ میٹیٖریَل دۄد، تھٔنۍ دی، کیٛاہ دی، کیٛاہ نہٕ دی۔ قرآنِ مجیدن فرموو، مےٚ منٛز چھُ واریاہ کینٛہہ، پننہِ فکرِ ہٕنٛدۍ دوٗنۍ لگٲیِو قرآنس منٛز تہٕ پٔرِو تہٕ پٔرِو، اتہِ نیرِو پیغام، اتہِ نیرِو پیغام، اتہِ لٔبِو ہدایت۔ کربلاہس مُتعلق تہِ آو یی وننہٕ، اتھ لگٲیِو فکرِ ہٕنٛدۍ دوٗنۍ تیٖتیٛاہ، تیوٗتاہ مٔنٛدِو واقعہ کربلا، تیوٗتاہ بوٗزِو تہٕ بوزنٲیِو یہِ، تیوٗتاہ بوٗزِو تہٕ بوزنٲیِو، اتہِ نیرنو پیغامٕے یٲتۍ۔ اتہِ نیرنو پیغامٕے یٲتۍ۔ ییٚتٮ۪ن علامہ اقبال رحمت اللہ علیہ فرماوان چھُ، رمزِ قرآن از حسین آموختیم۔ قرآنُک رمز، قرآنُک راز توٚر مےٚ امام حسینس نِش فکرِ۔ مےٚ سمجھ امام حسین سٕے نِش، علیہ السلام سٕے نِش، قرآنُک رمز کیٛاہ چھُ۔ قرآنُک کوڈ توٚگ مےٚ ڈِکوڈ کرُن سید الشہداہس نِش، امام حسین۔ توے ووٚنُکھ اسہِ، کربلا تھٲیِو زِندَے۔ خۄدِ چھُ امام حسین علیہ السلام تہِ یی فرماوان، انی لم اخرج اشرا ولا بطرا، بہٕ نہ درٛاس نہٕ لڑٲے کرنہِ کینٛہہ، بہٕ نہ درٛاس نہٕ کِبر تہٕ غفلت تہٕ گۄناہ کرنہِ کینٛہہ، ولا ظالما ولا مفسدا، نہ درٛاس بہٕ فساد تُلنہِ، نہ درٛاس بہٕ ظُلم کرنہِ۔ اگرے بہٕ درٛاس کربلا، بہٕ کیٛازِ درٛاس؟ انما، بے شک، خرجت، بہٕ درٛاس، لطلب الاصلاح، بہٕ درٛاس اصلاح کرنہِ۔ ییٚلہِ تَمہِ وِزِ امام حسین اصلاح کرنہِ درٛاو، گوٚو سۄ تحریٖک ییٚلہِ تہِ پھِرنہٕ یی، سۄ تحریٖک گژھِ اصلاحی اَسہِ کرٕنۍ۔ کربلہُک گۄڈٕنیُک پیغام چھُ اصلاح۔ لہذا کربلا چھُنہٕ کانٛہہ سانحہ یا حادثہ کینٛہہ۔ عام طور چھِنہ وَنان کربلا، حادثہ کربلا، کربلا چھُنہٕ حٲدثہٕ کانٛہہ۔ حٲدثہٕ چھُ اچانک یِوان پیش۔ امام حسینس چھُنہٕ یہِ اچانک پیش آمُت کینٛہہ، اس کو پتہ تھا کیا کرنا ہے۔ عام طور چھِ أسۍ وَنان یزیدن روٚٹ امام حسین أکِس صحراوس منٛز تہٕ مورُن۔ یہِ چھےٚ کتھ غلط۔ یہِ چھےٚ کتھ غلط۔ امام حسینن أنۍ یزیدیت سۄمبرٲوِتھ۔ امام حسیننٕے أنۍ یزیدیت سۄمبرٲوِتھ، واتنٲوٕن أکِس صحراوس منٛز، تٔتی کوٚڑنس زُو۔ أمِس چھُ امام حسین ونان، یہِ چھِ کتھ صحیح۔ نہ کہِ یزیدن اوٚن امام حسین کٔڑِتھ، واتنووُن صحراوس منٛز تہٕ مورُن تتہِ نسن، کوٚرُن شہیٖد۔ نہ، امام حسیننٕے أنۍ ڈیلِبریٹلی یِم تہِ یزید سٕنٛدۍ نفر ٲسۍ، تِم أنِن سٲری سۄمبرٲوِتھ، واتنٲیِن صحراوس منٛز أکِس جایہِ، کٔرِن ایکسپوز۔ ایکسپوز۔ امام حسینن کٔر یزیدیت ایکسپوز۔ واریاہن نِش ٲس نہٕ تِمن ہُنٛد یزیدیت ایکسپوز گٔمٕژ کینٛہہ۔ تِم ٲسۍ دپان، نہ، کیٛاہ پتہ یہِ آسہِ أنٛدرۍ کِنۍ نیک نفر۔ واریاہ ٲسۍ تی سونٛچان۔ سید الشہداہن دیُت یزید سٕنٛدِ بُتھِ پٮ۪ٹھٕ پردٕ تھوٚد تُلِتھ۔ یہِ تُہۍ سونٛچان چھِو، تہِ نہ چھُنہٕ یہِ۔ اچھا، نیٖرِو کٔرِو تاریخ طبری، یِم تاریخن ہٕنٛز مدر بُکس چھِ، تِم چھِ مُسلمانن کُنے، تِم ما چھِ شیعہ تہٕ سُنی، تاریخس منٛز چھُنہٕ شیعہ تہٕ سُنی، تاریخ چھِ آمٕژ جنرلی لیکھنہٕ۔ تِمے تاریخ چہِ مدر بُکے تُلو۔ یِم نفر، خاص نفر چھِ کربلاہس منٛز، یِہُنٛد اتھٕ چھُ پتہٕ یہِ امام حسین علیہ السلام شہید کرنس۔ شمر، شمر چھُ سُہ ییٚمۍ سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلام سُنٛد سر کوٚر تن نِشن جدا۔ شمرس کیٛاہ چھُ مٲلِس ناو؟ ذل جوشن۔ شمر ابن ذل جوشن۔ ذل جوشن چھُ صحابی حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم۔ شمرن تہِ چھُ پننیو أچھو رسول اکرم بُتھِ وُچھمُت۔ اسہِ منٛز چھِ کینٛہہ مسلمان بٲے امہِ اعتقادٕکۍ قٲیِل کہِ اگر کانٛہہ صحابی، کانٛہہ نفرا رسول کریم سُنٛد رویہِ انورٕے یوت وُچھِ، سُہ تہِ کیٛاہ چھُ؟ صحابی۔ شمر کیٛاہ چھُ وۄنۍ؟ شمر کیٛاہ چھُ وۄنۍ؟ سیوٚدُے ؤنِو، صحابی۔ گوٚو صحابی چھُ اہلِ بیتن ہٕنٛدِس نازنیٖنس، رسول کریم سٕنٛدِس جگرٕ کِس ٹُکرس سر تن نِشن جدا کران۔ یہِ کیٛاہ گوٚو؟ اُمتن کیٛاہ کوٚر یہِ کربلاہس منٛز؟ کیٛازِ کوٚرُن؟ چھا صحیح کتھ؟ عمر سعد چھُ أکِس ناو، عمر سعد، عمر ابن سعد ابن ابی وقاص۔ عمر سعد سُنٛد مول تہِ چھُ صحابی، پانہٕ تہِ چھُ صحابی۔ أمۍ کۭتیاہ تیٖر چلٲے حضرت امام حسین علیہ الصلوۃ والسلام سٕنٛدِس بدنس پٮ۪ٹھ۔ فاعتبروا یا اولی الابصار۔ قرآن مجید چھُ اَسہِ حُکم دِوان، سوٗنٛچتو، عقل کٔرۍتو استعمال۔ قرآن دیُت مےٚ پیغام، تُہۍ سوٗنٛچِو۔ افلا یعقلون، افلا یعقلون، افلا تعقلون۔ یہِ کٔژِ لٹہِ چھُ قرآن مجیدن فرمومُت؟ بے شمار۔ کتھٕے کتھ چھنہٕ، مگر أسۍ چھا اتٮ۪ن عقل کران استعمال؟ گوٚو میون موضوع چھُ کربلا کہِ تحریٖک پٮ۪ٹھ کینٛہہ سبق، تہٕ آیندٕ جمعہن روزِ یِہوٚے موضوع پکان۔ کربلہٕکہِ تحریٖک پٮ۪ٹھ تُلو کینٛہہ اسباق، سبق تُلو امہِ پٮ۪ٹھ۔ اکہِ اکہِ تُلو سبق کینٛہہ کربلٕچہِ امہِ بجہِ تحریٖک پٮ۪ٹھ۔ بیٚیہِ چھُ عجیٖب چیٖزا یہِ، کربلا گوٚو 1400 ؤری برونٛہہ گلوب کِس أکِس ٹُکرس پٮ۪ٹھ، عراق کِس زٔمیٖنس پٮ۪ٹھ، یتھ کربل کوفہ کِس ڈسٹرکس منٛز، کوفہ کِس ڈسٹرکس منٛز صحراوا اکھ، یتھ نینوا ونان ٲسۍ، نینواہسٕے پیوٚو پتہٕ ناو کربلا تہِ۔ اتٮ۪ن گوٚو برپا کربلا۔ چھا صحیح کتھ؟ اتٮ۪ن گوٚو یہِ واقعہ۔ پتہٕ پیوٚو اتھ زٔمیٖن ہٕنٛدسٕے ناو اتھ کربلا تہِ۔ مگر تاریٖخی اعتبار چھُ یہِ 1400 ؤرین پٮ۪ٹھ محیط۔ گلوبلی چھُ یہِ پوٗرٕ گلوبس پٮ۪ٹھ محیط واقع۔ دُنیاہس منٛز یتھ یتھ جایہِ تہِ مُسلمان تہٕ مومن آباد چھِ، تتھ تتھ جایہِ چھِ پرٛٮ۪تھ ؤریہِ کربلٕچ تحریٖک زِندٕ یِوان کرنہٕ۔ گوٚو اتھ منٛز چھُ یی کیٛاہ تام، اگر تیوٗت، اگر أسۍ فکرِ ہٕنٛدۍ ڈیوٗنۍ دِمو نا کربلاہس، تیوٗت نیرِ امہِ پٮ۪ٹھ پیغام کہِ تمام حلم یِن بٔرِتھ، مگر توتہِ آسہِ پیغام موجوٗدٕے، سٲری دُنیہٕکۍ حلم یِن بٔرِتھ۔ حضرت امام خمینی، امام راحل چھِنہ فرماوان، ما ہرچہ داریم۔ امام خمینی ییٚمۍ انقلاب اسلامی ایران کوٚر برپا، پتہٕ دوٚپُن، ما ہرچہ داریم، اسہِ نِش یہِ کینٛژھا تہِ چھُ۔ ما ہرچہ داریم، اسہِ نِش یہِ کینٛژھا تہِ چھُ، از عزاداری سید الشہداء داریم۔ سُہ اوٚن اسہِ، سُہ چھُ سورُے اسہِ امام سٕنٛدِ عزادٲری سۭتی اوٚنمُت، کربلا پٮ۪ٹھے روٚٹمُت۔ اسہِ چھُ تیٖتۍ فکرِ ہٕنٛدۍ ڈیوٗنۍ چلٲومٕتۍ اتھ واقعہ کربلاہس منٛز، اسہِ چھُ تیوٗت پیغام کوٚڑمُت کہِ امام خمینیس گٔے گُزریمتِس وٕنکیٚنس 38 ؤری یا 37 ؤری تقریباً۔ وُنہِ چھُ تٔمۍ سٕنٛدِس بنٲومٕتِس نظامس یہوٗد نصاران کھۄژان۔ وُنہِ چھُ تھپیر دِوان ییٚمہِ دُنیہکٮ۪ن بڑٮ۪ن بڑٮ۪ن شیطانن ہٕنٛدِس بُتھِس پٮ۪ٹھ۔ کیازِ؟ ییٚلہِ تٔمۍ کربلا پٮ۪ٹھ درس اوس تُلمُت۔ کربلاہن دِتۍ واریاہ درس اسہِ نِش، واریاہ درس۔ اکہِ اکہِ کرٕ بہٕ جمعہن منٛز کربلہٕکۍ سبق یاد۔ اسہِ آو وننہٕ، گِریہ کران کران روٗزِو کربلا یاد کران۔ ییٚتٮ۪ن چھُ حضرت امام جعفر صادق علیہ الصلوۃ والسلام، صلواتہ کروس ہدیہ۔ محمد و آل محمد۔ اکہِ دۄہ چھُ امام صادق بِہِتھ، أتھۍ منٛز آو اکھ شٲعرا اکھ۔ أمِس شٲعرس اوس ناو جعفر ابن عفان، شٲعر۔ امام جعفر صادق علیہ السلام ییٚلہِ یہِ شاعر وُچھ، دوٚپنس، شاعرا، ونکھ نا امام حسین نِس شہادتس متعلق کینٛہہ اشعار؟ وۄنۍ ییٚلہِ جعفر عفانن مرثیہ پٔر، اشعار ؤنِن، پتہٕ فرمووُس امام جعفر صادق رسول کریم سٕنٛدِ شیٚیِم جانشیٖنن، شیٚیِم امامن، دوٚپنس، "ما من احد قال فی الحسین شعرا"، اگر کانٛہہ تہِ انسان امام حسین نِس غمس منٛز اکھ شعرا پرِ، اکھ شعر ونہِ، "فبکا و ابکا"، پانہٕ تہِ ودِ، لُکن تہِ کرنایہِ گِریہ، "الا اوجب اللہ لہ الجنہ"، خداوندِ کریمن چھِ تٔمۍ سٕنٛز ڈیسٹِنیشن کیٛاہ، کتہِ تھٲومٕژ؟ جنتس منٛز۔ مےٚ کوٚر گۄڈے عرض کہِ قرآنِ مجیٖد ییٚلہِ أسۍ دپان چھِ، قرآن چھُ اَسہِ ہدایت دِوان، کِتھ پٲٹھۍ دِوان چھُ؟ انبیاہن ہٕنٛز دٔلیٖل بوزناوان بوزناوان چھِ اَسہِ ہدایت واتناوان۔ اَسہِ آو وننہٕ، کربلہٕچ یاد تھٲیِو تازَے، تَتِچ دٔلیٖل پھِرِو تہٕ پھِرِو، اَتٮ۪ن لٔبِو ہدایت۔ یِتھ پٲٹھۍ تُلٕر چھِ پوشہِ پٮ۪ٹھٕ لیوٗر تُلان۔ یِتھَے پٲٹھۍ ریان ابن شبیب، یہِ چھُ اکھ صحابی، یہِ آو غرۂ محرم بخدمت حضرت امام علی رضا علیہ الصلوۃ والسلام۔ اللہم صل۔ یُتھُے یہِ ریان ابن شبیب بیوٗٹھ امام عالی مقام امام رضا علیہ الصلوۃ والسلامس برونٛہہ کنہِ، أمۍ ووٚننس امام رضاہن، "ایا ریان، ژےٚ چھےٚ پَے آز کُس دۄہ چھُ؟" "جناب، اہن حظ، آز چھُ غرۂ محرم، آز چھُ غرۂ محرم۔" دوٚپنس، "ژےٚ چھے پَے یہِ کُس دۄہ چھُ؟" "جناب، نہ۔" "سُہ چھُ غرۂ محرم، یہِ چھُ سُہ دۄہ، أزکہِ دۄہ کوٚر حضرت اللہ تعالیٰ، خداوندِ کریمن کوٚر حضرت زکریا سُنٛد، یہِ ہسا یہِ، دعا قبوٗل۔ أزکہِ دۄہ کوٚر خداوندِ کریمن حضرت زکریا سُنٛد دعا قبوٗل۔ تٔمۍ کوٚر دعا خداے سُنٛد، خدایَن کوٚر قبوٗل۔ پتہٕ کوٚرُس خداوندِ کریمن عطا حضرت یحییٰ، حضرت یحییٰ۔" پتہٕ فرموس امام رضاہن، "ابن شبیب، اے ریان ابن شبیب، محرم چھُ سُہ رٮ۪تھ، قبل از اسلام تہِ اوس یِوان یہِ ماننہٕ پاک تہٕ پٲکیٖزٕ رٮ۪تھ، یعنی اتھ منٛز اوس جنگ کرُن حرام۔ یحرمون فیہ الظلم والقتال، یتھ رٮ۪تس منٛز اوس ظُلم تہٕ قتل کرُن حرام یِوان قرار دِنہٕ۔ مگر افسوس، مُسلمانو وُچھ نہٕ أتھۍ رٮ۪تس منٛز واے، بیٚیہِ مور نہٕ مُسلمانو عام انسان کینٛہہ، بلکہِ کُس مورُکھ؟ اسلامُک ترٛیٚیِم وٲرِث، رسول کریم سُنٛد ترٛیٚیِم جانشین حضرت سید الشہداء امام حسین علیہ الصلوۃ والسلام کوٚرُکھ أتھۍ رٮ۪تسٕے منٛز شہیٖد۔ کانٛہہ لحاظا کوٚر نہٕ مُسلمانو، کانٛہہ لحاظا کوٚر نہٕ اُمتن۔ رسول کریم سُنٛد جانشیٖنٕے کوٚرُکھ، رسول کریم سُنٛد نواسے کوٚرُکھ، رسول کریم سُنٛد جانِ جگر، ییٚمِس پٮ۪ٹھ بخاری پٮ۪ٹھٕ، ترمذی پٮ۪ٹھٕ، باقٕے باقٕے یِم تہِ اہم کِتابہٕ چھےٚ سانٮ۪ن باقین مُسلمانن ہٕنٛز، یِم چھِ اَتھ پٮ۪ٹھ زور دِوان کہِ حضرت رسول کریم کوٗتاہ اوس حسنینن سۭتۍ محبت کران۔ عمر ابن الخطاب چھُ روایت کران، بہٕ آس اکہِ دۄہ بخدمت حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ عمر ابن الخطاب ونان، دپان، بہٕ ووتُس یِمن نزدیٖک، اتہِ وُچھُم رسول کریم بِہِتھ۔ مگر آز وُچھُم رسول کریمس عبایہِ منٛز ہُریمانے کیٛاہ تام۔ عباے مبارک یِمو ؤٹمٕژ، پتھر بِہِتھ، مگر ہُریمانے کیٛاہ تام، چیٖز کیٛاہ تام چھِ یورٕ یورٕ۔ عمر ابن الخطاب چھُ عرض کران، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، آز چھُس بہٕ وُچھان معموٗلہٕ نِش غیر معموٗلی چیٖز چھُ اتھ منٛز، اتٮ۪ن کیٛاہ چھُ؟ دپان، تبسم کوٚر حضرت رسول نازنین نبی الکریم صلی اللہ علیہ وآلہ وسلم۔ تِمو کیٛاہ کوٚر؟ پنٕنۍ عبا تُجِکھ تھوٚد۔ عمر چھِ فرماوان، مےٚ وُچھ وارٕ، اتہِ وُچھُم دٔچھنہِ طرفہٕ بِہِتھ حضرت امام حسن مجتبیٰ، کھوورِ طرفہٕ حضرت امام حسین علیہ الصلوۃ والسلام۔ یہِ چھُ پوٗرٕ، یعنی اتھ منٛز چھُنہٕ تفریٖقٕے کانٛہہ، ہُہ چھُ ہُمہِ مسلکُک، یہِ چھُ ییٚمہِ مسلکُک۔ امام حسین چھُ ناوٕے تیُتھُے، مُسلمانٕے یوت کیٛاہ، غٲر مُسلم تہِ چھِ مانان أمِس۔ بہرحال، مگر امام جعفر صادق علیہ السلام چھُ ریان ابن شبیبس ونان، ریانہ، یہِ چھُ سُہ دۄہ، غرۂ محرم، آز کہِ دۄہ چھُ خداوندِ کریمن حضرت زکریا سُنٛد دعا قبوٗل کوٚرمُت۔ بیٚیہِ چھُن تٔمِس حضرت یحییٰ عطا کوٚرمُت۔ مگر یہِ اوس سُہ رٮ۪تھ محرم، قبل از اسلام تہِ اوس یِوان یہِ حرمہٕ وول ماننہٕ، یعنی اتھ منٛز اوس ظُلم کرُن حرام۔ ویحرمون فیہ الظلم والقتال، ظُلم تہِ اوس حرام آمُت قرار دِنہٕ تہٕ قتل تہِ اوس یِوان حرام قرار دِنہٕ۔ مگر أتھۍ محرمس وٕچھ نہٕ لحاظ مُسلمانو کِہیٖنۍ۔ حضرت رسول کریم نبی مکرم اسلام سُنٛد جانشین، تٔمۍ سُنٛد ٹوٹھ تریٖن فرد کوٚرُکھ کربلاہس منٛز شہید۔ پتہٕ چھُس ونان امام رضا کٔمِس؟ أمۍ سٕے ریان ابن شبیبس۔ دپان چھُس، ریان، یا ابن شبیب، ان کنت باکیا لشیء، اگر کُنہِ ساتہٕ دل یی بٔرِتھ، دپان بہٕ ودٕ ہا کُنہِ چیٖزس پٮ۪ٹھ، مےٚ گژھِ دل ہلکہٕ۔ اگر دل یی بٔرِتھ، پتہٕ دپکھ بہٕ ودٕ ہا کُنہِ چیٖزس پٮ۪ٹھ، مےٚ گژھِ دل ہلکہٕ، فابک للحسین ابن علی، تیٚلہِ ؤدۍ زِ نیت کٔرِتھ بہٕ ودٕ امام حسینس علیہ السلامس پٮ۪ٹھ۔ کوٗتاہ مسلہٕ چھُ یہِ؟ فإن ذبح کما یذبح الکبش، میون جد حضرت امام حسین علیہ الصلوۃ والسلام آو تِتھ پٲٹھۍ شہید تہٕ ذبح کرنہٕ کربلاہس منٛز، اکھ جانور تہِ چھُنہٕ یِوان یِتھ پٲٹھۍ ذبح کرنہٕ۔ جانورس چھِ گۄڈٕ دپان أسۍ تریش دیٖوُس، تٔمِس آیہِ نہٕ تریش دِنہٕ کِہیٖنۍ۔ گوٚو، اَسہِ چھُ کُنہِ ساتہٕ وۄنۍ پتہٕ وَنان، تُہۍ کیٛازِ چھِو گِریہ کران؟ محرم الحرام کٮ۪ن دۄہن منٛز کیٛازِ چھِو تُہۍ ودان؟ ودُن چھُ سنتِ انبیاء، یہِ ہیٚچھنٲو أسۍ قرآنن۔ اگر کٲنٛسہِ قرآن پوٚرمُت آسہِ، سُہ ہیٚکہِ ہے نہٕ یہِ سوال کٔرِتھ۔ حضرت یعقوب علیہ الصلوۃ والسلام، حضرت یوسف گٔے تِمن نِش دوٗر، گٔیا 36 ؤرین چھِ أڑۍ لیکھان، 40 ؤرین۔ قرآن مجید فرماوان، تیوٗتاہ ووٚد جناب یعقوبن، تیوٗتاہ ووٚدُن، حتیٰ ابیضت عیناہ، أچھ گٔیَس سفید، أچھ گٔیَس سفید، ودان ودان۔ مگر حضرت یعقوبس یِم باقٕے شُرۍ ٲسۍ، تِم ٲسۍ نہٕ دِوان ودنہٕ مٲلِس۔ کیٛازِ ٲسِس نہٕ ودنہٕ دِوان؟ دَپان ٲسۍ، بابا، وۄنۍ مہٕ کر ژٕ یوسف سٕنٛز کتھ۔ تِم ٲسۍ دَپان، کُنہِ پٲٹھۍ گٔژھ یہِ کتھ بنٛد گژھٕنۍ، یہِ ودُن گوٚژھ بنٛد گژھُن، یہِ گِریہ گوٚژھ بنٛد گژھُن۔ کیٛازِکہِ ییٚلہِ تہِ مظلوٗمس پٮ۪ٹھ گِریہ گژھِ، مظلوٗم سٕنٛز کتھ یی پھِرنہٕ گٔلین منٛز، کوچن منٛز، سڑکن پٮ۪ٹھ، امام بارگاہن منٛز، ظٲلِم چھُ یژھان یہِ گوٚژھ کُنہِ پٲٹھۍ بنٛدٕے گژھُن۔ کیٛازِ؟ امہِ سۭتۍ چھُ اصلی ظُلم کرن والٮ۪ن ہُنٛد پتہ لگان، یہِ اصلی ظُلم کمو اوس کوٚرمُت، ابتدا کمو کٔر اتھ، اتھ ظُلمس کمو کٔر اناگریشن۔ توے چھُنہٕ ظٲلِم یژھان مظلوٗمس پٮ۪ٹھ گژھِ نہٕ ودُن یُن کِہیٖنۍ۔ تِم ٲسۍ یژھان 36 وٕہٕرۍ تہِ ٲسۍ دپان تِم حضرت یوسفس پٮ۪ٹھ مہٕ ؤدِوٕے، کیٛازِ؟ اگر تۄہہِ زیادٕ ووٚدوٕ، اتھ نیرِ بیٚیہِ کھوج، اتھ نیرِ اصلی نفرن ہُنٛد پتہ۔ تِم کم ٲسۍ؟ حضرت یوسف سٕنٛدۍ بٲے۔ اگرے وۄنۍ ودُن گۄناہ آسہِ ہے، بیٚیہِ اوس امام حسین علیہ السلام، یہِ حضرت یعقوب ودان زِندس پٮ۪ٹھ، یہِ ٲسٕس پَے تہِ میون نیٚچوٗ کیٛاہ چھُ، کِنہٕ یہِ ٲسٕس پَے سُہ چھُ گُزریومُت؟ زِندس پٮ۪ٹھ اوس ودان۔ چھُنہ اکھ شعر یِوان ہاس گنٛڈنہٕ علامہ اقبالس پٮ۪ٹھ؟ ہاس، تِمو چھُنہٕ فرمومُت سُہ کینٛہہ۔ کُنہِ جایہِ لٔبِو نہٕ تُہۍ یہِ۔ ہم زندہ و جاوید پر ماتم، یہِ چھُنہٕ کُنہِ جایہِ علامہ اقبالن فرمومُت۔ تِژھ ہِچ عظیٖم شخصیت ہیٚکہِ نہٕ یہِ ؤنِتھ کینٛہہ، ییٚمِس قرآنس پٮ۪ٹھ نظر آسہِ، یُس یہِ وَنہِ کہِ رمزِ قرآن از حسین آموختیم، سُہ ہیٚکہِ نہٕ یہِ ؤنِتھ کینٛہہ کہِ أسۍ چھِنہٕ زِندس پٮ۪ٹھ ودٲنی۔ حضرت یعقوبن ووٚد زِندس پٮ۪ٹھ۔ گوٚو ودُن، گِریہ کرُن چھُ حُکمِ قرآن تہِ، سُنتِ انبیاء تہِ۔ حُکمِ قرآن تہِ، سُنتِ انبیاء تہِ۔ حضرت یعقوب علیہ الصلوۃ والسلام چھِ گِریہ کران، ماتم کران۔ وۄنۍ گوٚژھ أمِس خداوندِ کریم وَنُن، یعقوب، ییٖژ بے صبری پزِ نہٕ۔ گوٚژھُس نا وَنُن، گوٚژھُس نا فرماوُن۔ خۄدا تعالیٰ فرموونَس نہٕ یہِ کینٛہہ، یعقوب، ژٕ کیٛازِ چھُکھ بے صبری کران؟ نہ، دوٚپنَس، فہو کظیم، یعقوب، ژےٚ کوٚرُتھ سٮ۪ٹھاہ بُردُبٲری، ژےٚ کوٚرُتھ سٮ۪ٹھاہ صبر۔ یعنی وَدنُے چھُ صبرٕچ علامت۔ ترٛٲیِو تُہۍ یہِ واقعہٕ أتی، بیٛاکھ سورہ ذاریاتس کُن پکو۔ حضرت ابراہیم علیہ الصلوۃ والسلام ٲس ایج واریاہ گٔمٕژ۔ پتہٕ ووٚن خداوندِ کریمن تٔمِس، یا ابراہیم، وۄنۍ دِمے بہٕ ژےٚ اکھ گفٹا اکھ، وۄنۍ بنی ژےٚ، وۄنۍ گژھکھ ژٕ صاحبِ اولاد۔ یُس حضرت ابراہیم سٕنٛز زوجہ ٲس نا، تٔمۍ لوگ ماتم کرُن، سۄ ٲس 90 ؤرِش۔ فأقبلت امرأته في صرة فصكت وجهها وقالت عجوز عقيم۔ تٔمۍ لوے بُتھِس، بیٚیہِ ووٚدُن، کوٚرُن ماتم، دوٚپُن، بہٕ چھَس عجوز تہِ تہٕ عقیم تہِ، یعنی سُہ ییٚمِس نہٕ بچہِ ہیٚکہِ بٔنِتھ، بیٚیہِ چھَس بہٕ ییٖژاہ بُزرگ، مےٚ کَتہِ بَنہِ بچہِ، مےٚ کیٛاہ وَنان لُکھ؟ تٔمۍ ووٚد تعجبس منٛز، تٔمِس کوٚر نہٕ خۄدایَن مَمٲنۍ، ژٕ کیٛازِ چھَکھ وَدان، وَدُن چھُے گۄناہ۔ حضرت یعقوبن ووٚد فراقس منٛز، أکِس ولی خۄداے سٕنٛدِس فراقس منٛز۔ حضرت ابراہیم سٕنٛدِ زوجہن ووٚد تعجبس منٛز۔ تۄہہِ چھو پَے اہل تشیع کیٛازِ چھِ ودان؟ اکھ چھِ ودان یِم فراقس منٛز تہِ، بیٚیہِ چھِ ودان تعجبس منٛز تہِ۔ ہے، یِم لُکھ لا الہ الا اللہ محمد رسول اللہ پران ٲسۍ، تِمو کیٛازِ مور امام حسین؟ أسۍ چھِ وٕنکیٚس تہِ ودان فراقس منٛز تہِ، أسۍ چھِ ودان تعجبس منٛز تہِ۔ یہِ فراقس پٮ۪ٹھ ودُن تہٕ تعجبس منٛز ودُن چھِ أسۍ قرآنِ مجیدن ہیٚچھنٲومٕتۍ۔ یہِ چھُ پیغامِ قرآن۔ پکو بیٚکِس آیتس کُن۔ خداے تعالیٰ فرماوان، وَإِذَا سَمِعُوا مَا أُنزِلَ إِلَى الرَّسُولِ تَرَىٰ أَعْيُنَهُمْ تَفِيضُ مِنَ الدَّمْعِ مِمَّا عَرَفُوا مِنَ الْحَقِّ۔ ییٚمہِ وِزِ رسول کریم، نبی مکرم اسلام، حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم آیتہٕ اوس خداے سٕنٛز بوزناوان، یِم پنٕنۍ خاص صحابی ٲسۍ تٔمِس، یِم مومن ٲسۍ برونٛہہ کنہِ بِہِتھ، تِمن اوس آیتہٕ بوزان بوزٲنی أچھو منٛزٕ اوٚش۔ خداے فرمان، ژےٚ پَے یِم کیٛازِ ٲسۍ ودان؟ مما عرفوا من الحق، کیٛازِ کہِ یِمو اوس حق پرٛزنومُت، توے ٲسۍ گِریہ۔ قرآن فرمان، ودان چھُ سُے ییٚمۍ حق آسہِ پرٛزنومُت۔ أسۍ چھِ توے عاشوٗر کہِ دۄہ ودان۔ یِم عاشوٗرہس عیٖد ونان، گوٚو یِمو چھُنہٕ حق پرٛزنومُت کِہیٖنۍ۔ قرآنُک پیغامٕے چھُ کہِ گِریہ چھُ سُے کران ییٚمۍ حق آسہِ پرٛزنومُت۔ گوٚو اسہِ اہلِ تشیعن ہُنٛد اعتقاد، سون موقف چھُ سورُے طبقِ قرآنِ مجید۔ أسۍ چھِنہٕ قرآن نٮ۪بر اکھ عمل تہِ نہٕ انجام دِوٲنی۔ گِریہ کرُن، ماتم کرُن، عزادٲری، یہِ چھُ سورُے حُکمِ قرآن۔ کیٛاہ سانٮ۪ن مُسلمان باین ہٕنٛز تمام تاریخ تھوٚد تُلِتھ، تتہِ چھُنہ یہِ لبنہٕ یِوان کہِ رسول نازنین، نبی کریم، نبی مکرم اسلام، حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم ٲسۍ گژھان حضرت حمزہ سید الشہداء سٕنٛزِ قبرِ پٮ۪ٹھ؟ حضرت حمزہ یِم جنگِ احدس منٛز شہید گٔے، یِم چچہِ باب ٲسۍ رسول نازنینس، یِمن گۄڈٕنیتھ خطاب آو دِنہٕ، یِم چھِ سید الشہداء۔ رسول نازنین ٲسۍ تتھ قبرِ پٮ۪ٹھ گژھان، تتہِ ٲسۍ ودان، تتہِ ٲسۍ ماتم کران۔ اگر ماتم گۄناہ آسہِ ہے، اگر ودُن گۄناہ آسہِ ہے، تیٚلہِ کرِ ہے خداوندِ کریم کانٛہہ آیت نٲزِل، یا رسول اللہ، ود مہٕ، ود مہٕ۔ نہ، خداوندِ کریمن کٔر نہٕ کانٛہہ یِژھ آیتہ نٲزِل، ییٚتہِ زن وننہٕ آسہِ آمُت، یا رسول، تُہۍ مہٕ کٔرِو ماتم کِہیٖنۍ۔ لہذا محرم، یتھ منٛز حق ہوو سید الشہداء علیہ الصلوۃ والسلامن، سُہ بُتھ کوٚرُن ایکسپوز، یتھ لُکھ ٲسۍ وٕچھان خلیفہٕ سٕنٛزِ نظرِ۔ یزید کتھ کُرسی پٮ۪ٹھ چھُ بِہِتھ؟ خلیفہٕ سٕنٛزِ کُرسی پٮ۪ٹھ۔ امام حسینن دیُت پننہِ خوٗنہٕ سۭتۍ ہٲیِتھ کہِ یہِ نہ چھُنہٕ اتھ لایق کِہیٖنۍ، یہِ چھُنہٕ اتھ لایق کِہیٖنۍ۔ کیٛاہ یِتھ پٲٹھۍ باقٕے خلفائے راشدین، تِہُنٛد چُناو گوٚو، یزید سُنٛد چُناو تہِ آو یِتھے پٲٹھۍ کرنہٕ؟ تاریخ پرٛژھ نہٕ یہِ سوال، یزید کٔمۍ بنوو خلیفہٕ؟ شوٗراہن بنووا؟ مُسلمانو بنووا؟ نہ، پنٕنۍ مٲلۍ بنوو۔ کیٛاہ یِم باقٕے خلفائے راشدین امہِ برونٛہہ خلیفہٕ بناونہٕ آے، تِم ٲسیا پننیو پننیو مالیو بنٲومٕتۍ؟ گوٚو یہِ اکھ مسلہٕ۔ تہٕ وۄنۍ ییٚلہِ قرآنٕے فرمایہِ، چوٗنٛکہِ سون اعتقادٕے چھُ اتٮ۪ن ڈِفرنٹ، أسۍ چھِ امامتکٕے قٲیِل، أسۍ چھِ ونٲنی کہِ مےٚ اوترٕ تہِ عرض کوٚر تُہنٛدِس خدمتس منٛز، آز کرٕ بہٕ دوٚیمہِ لٹہِ تہِ عرض کہِ کینٛہہ بُتھِ چھُکھ بہٕ نٔے وٕچھان تِہنٛدِ خٲطرٕ۔ کہِ سون اعتقاد چھُ، اگر پوٗرٕ دُنیہٕکۍ لُکھ سمن، تِم ہٮ۪کن نہٕ أکِس نبیَس بنٲوِتھ، ہٮ۪کن نہٕ بنٲوِتھ۔ نبی کُس بنایہِ؟ خداے تعالیٰ۔ وۄنۍ اگر سٲری لُکھ سمن، تِم ہٮ۪کن نہٕ نبی سٕنٛدِ جایہِ کٲنٛسہِ بیٚہنٲوِتھ۔ ییٚلہِ دیٖن تہِ خداے سُنٛدُے چھُ، قرآن تہِ خداینٕے دیُت، نبی تہِ گژھِ تورے آسُن، نبی سٕنٛدِ جایہِ بیٚہنہٕ وول تہِ گژھِ تورے منتخب گژھُن۔ یِہے چھِ سانہِ اعتقادٕچ بُنیاد۔ لہذا یہِ چھُ موضوع واریاہ وسیع۔ تہٕ انشاءاللہ اتھ خٲطرٕ چھِ یِم زٕ رٮ۪تھ تہِ کمٕے۔ مےٚ دوٚپ توتہِ محرم صفر تھاوو امہِ خٲطرٕ مشخص۔ تہٕ آیندٕ جمعن پٮ۪ٹھ تہِ کرو أتھۍ موضوعسٕے پٮ۪ٹھ۔ موضوع چھُ یِہوٚے، کربلا پٮ۪ٹھٕ کینٛہہ سبق، کربلا کِس امہِ چشمہٕ تلہٕ، کربلا کہِ ناگہٕ پٮ۪ٹھ تُلو کینٛہہ سبق۔ کربلا چھُ آمتُے امے خٲطرٕ، تاکہِ اسہِ ہیٚچھنایہِ سبق، تاکہِ اسہِ ہیٚچھنایہِ سبق۔ توے آو اسہِ وننہٕ، یِتھ پٲٹھۍ وننہٕ آو، قرآن پٔرِو تہٕ پٔرِو تاکہِ ہدایت لٔبِو۔ کربلا ؤنِو تہٕ ؤنِو تاکہِ ہدایت لٔبِو۔ کیازِ کہِ کربلا چھُ قرآنٕچ عملی تفسیٖر، عملی تعبیٖر تہِ۔ خدایا واسطہٕ چھی سید الشہداء سٕنٛدِ عظمتُک، واسطہٕ چھی امام حسین علیہ الصلوۃ والسلام سٕنٛدِ بُلند مرتبُک، واسطہٕ چھی سید الشہداء سٕنٛدِ رفعتُک، تٔمۍ سٕنٛدِ تَمہِ پاک خوٗنُک، یُس مُسلمانو کربلاہس منٛز ہور۔ خۄدایا، واسطہٕ چھی امام حسین علیہ الصلوۃ والسلام سٕنٛدِ امامتُک، یتھ سمنس تہٕ پرنس کر شرفِ قبولیت عطا۔ سٲنۍ دِل کر ایمان کہِ نوٗرٕ سۭتۍ پُر نوٗر۔ خۄدایا، گۄناہ گار چھِ أسۍ، سٲنۍ حلم چھِ گۄنہو بٔرِتھ آمٕتۍ، سٲنۍ نامہ اعمال چھِ سیاہ۔ خۄدایا، واسطہٕ چھی سید الشہداء سٕنٛدِ بُلندی ہُنٛد، سانٮ۪ن گۄنہن کر تہٕ غفران، سانٮ۪ن گۄنہن کر مغفرت نصیب۔ کۭتیاہو بے اولادو چھُم التماس کوٚرمُت، یِہٕنٛزٕ کۄچھِ چھےٚ خٲلی۔ واسطہٕ چھی امام حسین دیدِ جناب زہرا صلوات اللہ سلام اللہ علیہا سُنٛد، اولادِ صالح کرتکھ نصیب۔ بیمارن کر پنُن مداوا، مریضن کر پنُن مداوا، مسلمانن کر پانہٕ ؤنۍ اتحاد تہٕ اتفاق نصیب۔ یِم مسلمانن ہٕنٛدۍ دشمن چھِ، یہود تہٕ نصارا، امریکہ، اسرائیل، تِم کرتکھ نیست و نابود۔ یِم سپورٹر چھِ امریکہ اسرائیلس، تِہنٛدۍ آلۂ کار، تِم سٲری کرتکھ نیست و نابود۔ بسم الله الرحمن الرحيم.